اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ گۄڈٕنیتھ چھُس بہٕ ییٚتٮ۪تھ کشمیر کلچر، بیٚیہِ چھِ اَسہِ وراثت ٹی وی کہِ طرفہٕ یِم اَسہِ رِپرٛزنٹیٹِوز آمٕتۍ چھِ مےٚ نِش زِ یہِ کرنہٕ خٲطرٕ، یہِ زاننہٕ خٲطرٕ کہِ یُس اَسہِ اوترٕ پٮ۪ٹھٕ اکھ زٕ دۄہ گٔژھِتھ اکھ ویٖڈیو اکھ سوشل میٖڈیاہَس پٮ۪ٹھ واریاہ حدٕ کھۄتہٕ زیادٕ وایرل چھُ، حدٕ کھۄتہٕ زیادٕ وایرل چھُ، یَتھ پٮ۪ٹھ کٔمۍ تام، بہٕ ہٮ۪کہٕ نہٕ تَتھ جٲہِل تہِ تٔمِس ؤنِتھ کینٛہہ، بہٕ وَنہٕ تٔمِس اَکہِ حِساب اکھ بدبخت اکھ، ییٚمِس بدبختس نہٕ یہِ پاے چھِ کہِ کٲشُر کلچر چھُ کیٛاہ۔ تہٕ بہٕ چھُس ظفر احمد بٹ، یِم زن پبلسٹی سیکرٹری جماعت الاعتقاد انٹرنیشنل، تہٕ بیٚیہِ چیئرمین حیات النبی صلی اللہ علیہ وسلم صوفیہ موومنٹس وٕچھان چھِ حض۔ انشاءاللہ الرحمن یقین چھُ زِ میون یہِ ٹیٖم یِم یور آمٕتۍ چھِ حض آز مےٚ نِش یہِ زاننہٕ خٲطرٕ کہِ یہِ یُس مارکیٹس منٛز، بازرس منٛز یُس یہِ کلام، یُس تہِ یہِ نفر چھُ، مےٚ چھُنہٕ اتھ چیٖزس سۭتۍ غرض کہِ یہِ کُس چھُ، یُس تہِ یہِ نفر چھُ یا یُس تہِ آسہِ، یِمن کیٛاہ مُدعا تہٕ مقصد چھُ یِم چیٖز سوشل میٖڈیاہس پٮ۪ٹھ کھالنس۔ گۄڈٕنیُکُے کتھ چھِ، معاملہٕ چھُ یِتھ پٲٹھۍ زِ یِم چھِ کینٛہہ زر خریٖد، یِم زن غٲر مُلکہٕ پٮ۪ٹھٕ کینٛہہ زر خریٖد ایجنٹس یہِ کٲم کران چھِ تہٕ سٲنِس کٲشرِس کلچرس، کٲشرِس ثقافتس، کٲشرِس لنگویجس، کٲشرِس بایی چارس، کٲشرِس کشمیٖریتس، انسٲنیتس ٹھیس پہنچاوُن یژھان چھِ۔ کوتاہ کالہٕ پٮ۪ٹھ کرِ یِمو کوٗشِش زِ أسۍ کرو یتھ کٲشرِس کلچرس چھلہٕ، مگر الحمدللہ اسہِ پٮ۪ٹھ چھُ سایہِ گۄڈٕ تٔمِس آغہٕ سُنٛد، ییٚمہِ سٕنٛدِس ناوس پٮ۪ٹھ سون سورُے کینٛہہ زُو جان سورُے قۄربان چھُ۔ تَمہِ پتہٕ چھِ سٲنۍ یِم اولیاء کرام، یِم سٲنۍ بُزرگانِ دیٖن، یِمو سون آز برونٛٹھ 750 ؤری پٮ۪ٹھٕ سٲنِس یتھ کٔشیٖرِ ہٕنٛدِس أکِس أکِس ذرس پھیٖرۍ پھیٖرۍ، أکِس أکِس آنس پھیٖرۍ پھیٖرۍ یہِ کلچر، یہِ صوٗفی سسٹم، یہِ نبی سٕنٛز راہِ نبی صلی اللہ علیہ وسلمٕچ وتھ، کتھ اسہِ تامتھ واتنٲو۔ اور کوٗشِش زِ چھِ تِمو تہِ کٔر کۭژاہ کوٗشِش کہِ أسۍ پکناوو یہِ راہِ نبی ہر کُنہِ طریٖقہٕ، یہِ گوٚژھ ہر کُنہِ گرس منٛز واتُن۔ مگر بدقسمتی چھِ أکِس، بہٕ وَنہٕ خاص کر کٲشرِس قومس خٲطرٕ چھِ بدقسمتی کہِ یتھ کٔشیٖرِ منٛز چھِ اسہِ نِش یِم جٲہِل، نابکار، بدبخت، بے دیٖن، لامذہب انسان، یِم زن کٲشرِس کلچرس تہس نہس یژھان کرُن چھُ۔ اور یِہِنٛدۍ ٹاپِکس کیٛاہ چھِ آسان؟ یِہِنٛدۍ ٹاپِکس چھِ یِم ونان اکھ أکِس بدرد۔ مگر یِہٕنٛزِ بدرد وننہٕ سۭتۍ گژھِ نہٕ تِمن ہٕنٛزِ شانہِ کینٛہہ۔ مگر یہِ چھُ سٲنِس ضمیٖرس اکھ اِزا اکھ واتان۔ گۄڈٕنِچی کتھ چھِ، لل عارفہ چھِ سۄ، ییٚمِس أمۍ بدبختن لل عارفس خلاف ووٚن، ییٚمۍ ووٚن، "کلمے پوٚرُم تہٕ کلمے سوٚرُم، کلمے کوٚرُم پنُن پان، کلمے رژھِ رژھِ مویس توٚرُم، ادٕ للہٕ وٲژٕس لامکان۔" مےٚ چھُ یقیٖن کہِ لل ٲس للیشوری، مگر أمِس آو اکھ خاص ناو دِنہٕ لل عارفہ، یعنی کہِ یہِ ٲس سۄ لل۔ أمۍ بدبختن نیوٗ اتھ معنی بدل، مگر لل چھِ ونان انہِ گٔٹِس ظُلماتس، ییٚمہِ سٕنٛزِ وچھِ منٛز دۄد چیوٚو۔ أمِس بدبختس چھا پاے یہِ ہسٹری؟ أمۍ چھا کٔشیٖرِ ہٕنٛز ہسٹری پٔرمٕژ زِ أمۍ لل عارفن کوتاہ کوٚر شیخ العالم رحمتہ اللہ علیہ سٕنٛدِ خٲطرٕ؟ اور تٔمۍ سٕے وَنہِ یہِ منٛز، بہٕ کیٛاہ ہٮ۪کہٕ اَتھ ؤنِتھ کہِ یہِ ہسا ٲس دٮ۪ماغہٕ کِنۍ کم، مگر بہٕ چھُس سونٛچان کہِ یہِ اوس دٮ۪ماغہٕ کِنۍ کم۔ یہِ چھُ علمن کوٚرمُت، علم، ییٚمِس علم زیادٕ، العلم الحجاب الاکبر، ییٚمِس نِش یُس یہِ علم چھُ، یہِ چھُ ساروی کھۄتہٕ بوٚڑ ٹھوٚر سٲنِس دیٖنس۔ ابو جہلس نِش تہِ اوس علم، تیوٗتاہ علم اوس، تٔمِس ٲسۍ ونان ابو علم تہِ، مگر تٔمۍ کوٚر نہٕ رسول اللہ صلی اللہ علیہ وسلم ایٚکسیپٹے۔ تٔمِس نِش تہِ تیٚلہِ علم اوس، یوٗتاہ علم اوس، مگر تٔمِس پٮ۪ٹھ آو یاد، یعنی کہِ تٔمِس ژھٕنۍ ابو لہبس ژھٕنۍ نرِ زنٛگ۔ سُہ تہِ اوس عٲلِم، مگر اوس نہٕ رسول اللہ صلی اللہ علیہ وسلم کو سمجھان۔ اگرے تٔمۍ رسول اللہ صلی اللہ علیہ وسلم سمجھمٕتۍ آسہٕ ہن، مے بی تِم تہِ آسہٕ ہن کُنہِ صفس منٛز شٲمِل، مگر تٔمِس خٲطرٕ آیہِ بدرد قرآنس منٛز تہِ کرنہٕ۔ یِتھے پٲٹھۍ چھُ یہِ بدبخت، یہِ جٲہِل، أمۍ جٲہِلن ووٚن سانہِ، أمۍ کٔر نہٕ یہِ وٕنکیٚس مطلب کٔشیٖرِ ہٕنٛدِس کلچرس یہِ کتھ کینٛہہ۔ أمۍ ژٲر اَسی ماجہِ لیکھ۔ لل ٲس، لل چھِ سٲنۍ موج، صوٗفین ہٕنٛز موج، تصوفٕچ موج، ییٚمۍ سٕنٛدیو واکھو سۭتۍ وٕنکہِ کِس دمس تام، وٕنکہِ کِس دمس تام یِم تٔمۍ سٕنٛدۍ واکھ چھِ، تِم واکھ چھِ اَسہِ راہِ راست، راہِ حقٕچ وتھ ہاوان کہِ راہِ حقس منٛز، راہِ راستس منٛز کِتھ پٲٹھۍ چھُ اَسہِ پکُن۔ دوٚیِم کتھ، أمۍ ووٚن یہِ للہٕ عارفہ سٕنٛدِس بارس منٛز ووٚن، مگر أمِس چھِ شاید پَے کہِ یہِ بوٗز أمۍ سٕنٛزِ، یۄس أمِس پنٕنۍ لابی چھِ، أمۍ سٕنٛزِ لابی بوٗز۔ یہِ لٔج آز سارنٕے صوٗفی حضراتن پَے۔ أمۍ ووٚن محموٗد گٲمِس خلاف، تٔمِس ٲس نہٕ الفٕچ پَے۔ ہتا ژےٚ اگرے پَے چھے، ژٕ وٮ۪ژھناوتا الف کیٛاہ گوٚو؟ محموٗد گٲمی صٲبا ٲسۍ تِم، ییٚمۍ تمثیٖلِ آدم ہیٚرِ پٮ۪ٹھٕ بۄن تام بیان کوٚر کہِ آدمہٕ سُنٛد وجوٗد کیٛاہ چھُ۔ ژےٚ نے پننی چھے نہٕ پَے شاید کہِ ژٕ کٔمِس چھُکھ زامُت۔ چٲنِس مٲلِس کیٛاہ اوس ناو؟ چٲنِس مٲلۍ سٕنٛدِس مٲلِس، سُہ اوسا مُسلمانٕے کِنہٕ بیٚیہِ کینٛہہ اوس؟ سُہ ما اوس نصارانو منٛز؟ سُہ ما اوس بدبختو منٛز؟ سُہ ما اوس کمیونسٹو منٛز؟ مگر ژےٚ کِتھ پٲٹھۍ توٚر تٔمِس خلاف یہِ؟ تٔمِس ووٚنُتھ ژےٚ تٔمِس چھَنہٕ الفٕچ پَے۔ اگرے وۄنۍ ژےٚ پَے چھے، دیٖنٕچ پَے چھے، تیٚلہِ وَنہو کہِ ژٕ وَنَس عرفانٕچ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ تٔمۍ تمثیٖلِ آدم ووٚن۔ دوٚیِم کَتھ چھِ کہِ أسۍ چھِ خاص کر، وٕچھ حظ، اوٚتتھ تامَتھ تہِ گٔے ایز اے پبلسٹی سیکرٹری جماعت الاعتقاد انٹرنیشنل یا چیئرمین حیات النبی صوفیہ موومنٹ کہِ طرفہٕ چھُس بہٕ سٲرسٕے عوامس، خاص کر کٔشیٖرِ ہٕنٛدِس عوامس اکھ رِکویسٹ اکھ کران۔ یِم چھِ فتنہٕ پسند، یِمن مۄکلیو سورُے کانٛہہ، یِمن مۄکلے کٔشیٖرِ منٛز سٲرٕے اِمیج۔ کَمہِ سۭتۍ؟ یِہِنٛدِ جہالتہٕ سۭتۍ، یِہِنٛدِ قبضہٕ سۭتۍ، یِہِنٛدِ قذابیت سۭتۍ۔ یِم چھِ وۄنۍ یژھان یتھ کٔشیٖرِ منٛز بیٚیہِ کُنہِ قٕسمُک فتنہٕ تُلُن۔ کیازِ آز برونٛہہ تُلۍ یِمو واریاہ فتنہٕ، یِم گٔے ہر کُنہِ چیٖزس منٛز فلاپ، یِم گٔے تتھ منٛز ناکام۔ مگر وۄنۍ چھِ یِم یژھان خانہٕ جنگی ییٚتہِ تُلٕنۍ۔ کیازِ کہِ یِہِنٛدِس گامس منٛز ییٚتٮ۪تھ تہِ یہِ آسہِ، ییٚمہِ تہِ علاقُک یہِ آسہِ، اتھ علاقس منٛز آسن کم سے کم 50%، 60%، 70% تِم لُکھ یِم اعتقادس سۭتۍ وابستگی آسن تھاوان۔ یِمو 70% منٛز آسن 50% تِم لُکھ یِم زن تصوفس سۭتۍ وابستگی آسن تھاوان۔ مگر یِم 30% لُکھ چھِ یژھان یِمن پٮ۪ٹھ غلبہٕ کرُن اور پتہٕ چھِ یژھان یِم پننٮ۪ن پننٮ۪ن علاقن منٛز تُلناوُن خانہٕ جنگی۔ کیازِ بہٕ چھُس خاص کر ایز اے پبلسٹی سیکرٹری جماعت الاعتقاد انٹرنیشنل گورنمنٹس تہِ رِکویسٹ کران، گورنمنٹس تہِ چھُس بہٕ رِکویسٹ کران کہِ یِم چھِ تِم بدبخت، یِم کٔشیٖرِ منٛز اگرے حالات ٹھیٖک چھِ، اگرے یِم یژھان چھِ یہِ خراب گژھُن، یِمن خلاف گژھِ اِمیٖجیٹلی ایکشن یُن نِنہٕ۔ خاص کر یِم تصوفس سۭتۍ وابستگی کران چھِ۔ وۄنۍ گوٚو حد گوٚو وۄنۍ زیادٕ۔ تصوفس اوٚتامَتھ ٲسۍ یِم کینٛہہ تہِ ونان، مگر آز ژٲر یِمو اَسہِ یہِ ماجہِ لیٚکھ۔ یعنی کہِ للہِ ژٲر، یہِ گوٚو اَسہِ لل دٮ۪دِ خلاف ووٚن یِمو، یِمو ژٲر اَسہِ یہِ ماجہِ لیٚکھ۔ وۄنۍ یُس تہِ تصوفس سۭتۍ وابستہٕ، أسۍ چھِ یِمن رِکویسٹ کران، یِم سوٚمبِن أکِس جایہِ، أکِس جنڈس تل یِیِن اور أکِس جنڈس تل کٔرِن سۄ کاروٲیی یِمن بدبختن خلاف، أمِس بدبختس خلاف، ییٚمۍ زن یوٗتاہ یوٗتاہ نازیبہٕ کلام کوٚر۔ اگر أسۍ یہِ وٕنکیٚس کرو، پگاہ آسہِ وۄنۍ یہِ شیخ العالم رحمتہ اللہ علیہس خلاف تہِ کینٛہہ، پگاہ وَنہِ حضرت شیخ یعقوب صرفی رحمتہ اللہ علیہس خلاف کینٛہہ، پتہٕ وَنہِ یہِ پگاہ شاہ ہمدان صٲبس خلاف کینٛہہ، پتہٕ واتہِ شمس صٲبس پٮ۪ٹھ وٲرۍ حظ، پتہٕ واتہِ نیام صٲبس پٮ۪ٹھ وٲرۍ۔ حتیٰ کہِ پننہِ وقتہٕ دیُت نہٕ یِمو شمس صٲبس تہِ بیہنہٕ حظ۔ شمس صٲب ٲسۍ حبہٕ کدلہٕ، حبہٕ کدلہٕ پٮ۪ٹھ واتنٲو یِموٕے، یِتھوٕے انسان، یِتھوٕے جٲہلو واتنوو سُہ بڈگوم۔ شیخ العالم، سُہ تٔمِس دیُتُکھ نہٕ پننہِ جایہِ بیہنہٕ کِہیٖنۍ، سُہ نژنووُکھ سارسٕے۔ أمِس لالہٕ عارف حسن، أمِس سۭتۍ کوٗتاہ کوٚر یِمو استحصال، کوٗتاہ کوٚر، سُہ کپٲرۍ کپٲرۍ نژنوو۔ مگر اگر نہٕ وٕنکیٚس یتھ پریزنٹ پوزیشنہِ منٛز أسۍ اِکوٹہٕ گژھو، پگاہ آسہِ نہٕ سٲنِس تصوفس خلاف، مطلب، سُہ کانٛہہ موقعہٕ کہِ یِہٕنٛز کتھ، یِم آسن اسہِ خلاف حظ کران۔ کیازِ کہِ وۄنۍ چھِ أسۍ، بہٕ چھُس خاص کر پرسنلی اکھ رِکویسٹ اکھ کران سٲرسٕے پبلِکس، ان کے خلاف ایک ہو جاؤ اور اپنے تصوف، یُس یہِ پنُن تصوف چھُ اَسہِ، یُس اَسہِ پنُن میراث چھُ اَسہِ، یُس یہِ پنُن، مطلب، یُس اَسہِ پنٕنۍ دین چھِ یِمن بُزرگن ہٕنٛز، یہِ بچاوو أسۍ۔ مگر اتھ منٛز چھُ تُہنٛدِ کنٹریبیوشنٕچ ضروٗری تہٕ ضروٗری۔ وٕچھ حظ، یہِ چھُ بیسِکلی یُس یہِ دور چھُ چلان، تصوفس منٛز چھِ اکھ خاص اکھ کتھ اکھ حظ۔ گۄڈٕنیتھ گژھِ انسانس ژکھ، شک، حسد، دٕے تہٕ ملال، یِم چیٖز گژھن گۄڈٕ انسانس منٛز پیٚنۍ۔ ییٚمِس انسانس منٛز یِم چیٖز آسن، how to it is possible he is a Muslim؟ سُہ چھُنہٕ گۄڈٕ مُسلمان کِہیٖنۍ۔ ییٚمِس انسانس منٛز یِم چیٖز، یِم پانٛژھ ژور چھِ، مطلب ژکھ، اگرے أسۍ وٕچھو، أسۍ گژھو پاسٹ، پتھ کُن گژھو أسۍ 1450 ؤری پتھ کُن گژھو، پتہٕ وٕچھو أسۍ رسول نازنین صلی اللہ علیہ وآلہ وسلمن ہُنٛد اسوہ حسنہ۔ تہٕ اگرے سُہ اسوہ حسنہ، تِمو کٔمِس پٮ۪ٹھ اُچھول یہِ کیٖچڑ؟ تِمو کٔمِس خلاف، مطلب، تِمو وے صلی اللہ علیہ وسلمو وے پانس پٮ۪ٹھ کنہِ ہٮ۪ژٕ، تِمو وے سٕتھٕر ؤلِتھ ٲسۍ، نعوذ باللہ، سُہ نجاست لگاوان حظ، پتہٕ ٲسِکھ لگاوان حظ، مگر تِمن ہُنٛد رویہ کیٛاہ اوس؟ تٔمِس بُجہِ ہُنٛد وٕچھِو تُہۍ، تٔمِس بُجہِ کۭتِس کالس بوٗزُن پانس خلاف بدرد، پتہٕ دوٚپنُکھ، "سُہ محمد چھُس بٕے۔" بٹ یِم وٕچھوُکھ تُہۍ، یِم کینٛہہ نفر اَسہِ چھِ، یِم یتھ فیٖلڈس منٛز چھِ، یِہُنٛد رول کیٛاہ چھُ؟ یِہُنٛد رول چھُ کہِ أسۍ چھِ اکھ أکِس خلاف چھِ یِم کیٖچڑ اُٹھاوان۔ یِم چھِ سۄ چیٖز، تِم چیٖز کران، مگر اگرے أسۍ تَمہِ کھۄتہٕ بہتر اوس کہِ سٲنِس سسٹمس منٛز، سٲنِس سماجس منٛز، سٲنِس معاشرس منٛز چھِ أزکِس ڈیٹس منٛز تِم بد اخلاق چیٖز سپدان۔ تُہۍ وٕچھِو، چرس چھُ ژۄپٲرۍ چلان، شراب چھُ ژۄپٲرۍ چلان، زِنا چھُ ژۄپٲرۍ چلان، مطلب بد کردٲری ہٕنٛدۍ اڈٕ چھِ کھُلیمٕتۍ۔ اگرے یِم تِتھۍ انسان آسن، یِم اکھ أکۍ سٕنٛدِ ناوٕ کیٖچڑ اُچھالنہٕ کھۄتہٕ فیٖلڈس منٛز نیران، گراؤنڈ زیٖروَس پٮ۪ٹھ یِہن، پتہٕ پھیرہن ہر کُنہِ گرٕ پتہٕ گرٕ، ہر کُنہِ گامہٕ پتہٕ گامہٕ، ہر کُنہِ سڑکہِ پتہٕ سڑکہِ، پتہٕ کرہن تِمن بچن، تِمن اولادن، تِمن شُرٮ۪ن کرہن مطلب اصلاح کرنٕچ ضروٗرت کہِ تاکہِ تِم گژھن یِمو معاشرتی چیٖزو نِش دوٗر۔ تُہۍ وٕچھِو، یِم چھِ بدبخت، یِم اتھ چیٖزس پٮ۪ٹھ چھِ یِم ڈسکشن کران، کالہٕ چھُ آسان اکھ تنازٕ، صُبحس چھُ آسان بیٛاکھ تنازٕ، مگر تتھ اگینسٹ اگرے أسۍ وٕچھو، تُہۍ وٕچھِو سٲنِس سماجس کۄس دِوتھ چھِ ؤژھمٕژ وٕنکیٚس۔ سانہِ کورِ چھِ وٕنکیٚس، مطلب، مےٚ چھُنہٕ زبانہٕ یِوان، ییٚتہِ پٮ۪ٹھٕ چندی گڑھس منٛز، بنگلوروس منٛز، دہلی منٛز چھِ تِم غلط کران حظ، تِمن سۭتۍ چھُ غلط سپدان۔ مطلب، ریزن کیٛاہ چھُ تتھ؟ ریزن چھُ اسہِ، أسۍ چھِ وٕنکیٚس، سٲنۍ یِم حضرات چھِ، یِم تہِ کُنہِ تہِ فقہ، بہٕ چھُس نہٕ کُنہِ فقہ سۭتۍ وابستگی تھاوان یا کُنہِ تہِ فرقس سۭتۍ چھُس نہٕ بہٕ وابستگی، مگر as a human being, as a انسان ٲسِتھ، وٕچھِو تُہۍ، أسۍ ترٛاوو پننِس سماجس دٔچھِنۍ کھووٕرۍ نظر، پتہٕ وٕچھِو سون سماج کوٗتاہ پتھ چھُ گوٚمُت۔ سٲنِس سماجس منٛز گژھان کیٛاہ چھُ؟ مگر تمیُک وجہ چھُ سٲنۍ یِم حضرات، یِم کُٹھٮ۪ن منٛز بِہِتھ سپیچ چھِ دِوان، پتہٕ چھِ اتھ کیٛاہ چھِ ونان فتنہٕ تہٕ فساد تُلان۔ اگرے یِہنٛدِ خٲطرٕ اوس بہتر کہِ یِہنٛدِس گامس منٛز اگرے أسۍ گژھو، أسۍ وٕچھو کٲنٛسہِ کورِ ما چھِ سٲنۍ ضوٚرتھ، تٔمِس ما چھِ رۄپین 10 ہٕنٛز ضوٚرتھ، کٲنٛسہِ بٮ۪مارس یُس ہسپتالس منٛز ژھٹھ ژھٹھ کران چھُ، تٔمِس ما چھِ سٲنۍ ضوٚرتھ، یُس چرس چٮ۪وان چھُ، تٔمِس ما چھِ سٲنۍ ضوٚرتھ، سُہ ما کرون أسۍ ریہیبلِٹیٹ۔ بٹ ان کا کام کیا ہے؟ یہ ان کا کام صرف یہ ہے کہ یہ ایک دوسرے پہ کیچڑ اچھال رہے ہیں۔ اور تِتھ پٲٹھۍ چھِ کیچڑ اُچھراوان کہِ زن چھِ یِم پننِس پانس سمجھان، یِم چھِ پانہٕ افلاطون۔ ہمارے پاس اتنا محمد رسول اللہ صلی اللہ علیہ وسلم کا دین کھلا ہوا ہے، سون دیٖن چھُ اسہِ برونٛٹھ کنہِ اوپن، مگر اس دین کو ہم نے چھپا کے رکھا ہے اور ان کے پاس وہ مفاد ہے، ان کو باہر سے فنڈنگ آتی ہے اور انٹرنیشنل فنڈنگ آتی ہے اور وہ اس فنڈنگ کے ذریعے کشمیر میں فسادات اٹھا رہے ہیں اور یِمو چیٖزن نِش چھِ اسہِ محروم کران۔ انہوں نے یہاں پہ ایسا، کیا کہتے ہیں اس کو، اسرائیلیت چلا دی ہے۔ باقین سٹیٹن، مطلب یورپین سٹیٹن ہُنٛد چلو یِمو سسٹم۔ مطلب ان کو ابھی بھی سمجھ نہیں ہے ہم کہاں پہنچ گئے۔ سون کشمیر کوٚت، یتھ کٔشیٖرِ ٲسۍ أسۍ ونان پِرٕ۔ اور اس پِرٕ وارِ کیٛاہ کوٚرُکھ؟ مطلب ییٚتیُک بچہِ تہِ چھُ دربدر، ییٚتِچ کوٗر تہِ چھِ دربدر، ییٚتیُک جوان تہِ چھُ دربدر، بے روزگٲری چھِ، باقٕے چیٖز چھِ، باقٕے سسٹم۔ پہلے ہمیں اس چیز کو دیکھنا تھا کہ أسۍ کِتھ پٲٹھۍ کرون پنُن معاشرٕ، پنُن یۄس یہِ سٹیٹ چھِ اَسہِ، یہِ کرون أسۍ سٹینڈ، تاکہِ اَسہِ ترِ ہا پتہٕ برونٛٹھ برونٛٹھ فکرِ کہِ أسۍ کیٛاہ چھِ کران۔ کیٛازِ یُس یِمن حضراتن، یِم تہِ بُزرگ ٲسۍ، یِم تہِ اَسہِ سۭتۍ یِم دیٖندار ٲسۍ، یِم اَسہِ گُنمات ٲسۍ، یِم اَسہِ تصوفٕکۍ علمبردار ٲسۍ، یِہُنٛد کاز اوس یِہوٚے کہِ أسۍ واتناوو عام لُکس نِش راہِ نبیِچ وَتھ، راہِ نبیِچ کتھ۔ مگر تتھ اگینسٹ کیٛاہ چھُ اَسہِ گژھان؟ مطلب جس بندے نے یہ کل یہ بولا، یہ ویڈیو بنایا، أمِس چھا پاے کہِ أمۍ سٕنٛدِس گامس منٛز کیٛاہ چھُ گژھان؟ اس کو پتہ ہی نہیں ہوگا، مگر فتنے کے لیے یہ تیار ہے، فتنے کے لیے یہ تیار ہے، فتنہ اٹھانا ہے۔ مگر یہِ چھَنہٕ أمِس پاے أمۍ سٕنٛدِس گامس منٛز کۭتیاہ چھِ چرس چٮ۪وان، شراب کۭتیاہ چھِ چٮ۪وان، براؤن شُگر کۭتیاہ چھِ۔ اس نے کبھی اس کے خلاف ایکشن اٹھائی؟ نہیں اٹھائی، کیونکہ اس کو باہر سے پیسہ اسی کے لیے ملتا ہے کہ تم فتنے اٹھاؤ۔ اس کو سماج کی ریہیبلیٹیشن کی ضرورت نہیں ہے۔ انشاءاللہ الرحمن، جو آپ نے ابھی کہا کہ آپ کا کیا فردر پروگرام ہے، اگر ایسا ہی ہوتا رہا، اگر ایسا ہی ہوتا رہا، اگر نہٕ أمۍ اِن وِدِن ٹایم میڈیاہَس برونٛٹھ کنہِ معٲفی ہیٚژ، تو پوری جو بھی ہماری تصوف کی برادری، اَسہِ سۭتۍ چھِ کم سے کم 350 گروپ ہمارے ساتھ جڑے ہوئے ہیں۔ تو یہ 350 کے 300 گروپس کے جو بھی ممبران ہیں، یِم تہِ ممبر چھِ، they come in on the field. اور وہ سڑک پہ آ جائیں گے اور ان کے خلاف وہ احتجاج کریں گے، کیونکہ یہ ہمارا فردر پروگرام ہے اور یہ ہم کرنے جا رہے ہیں۔ اگر نہٕ أمۍ میٖڈیاہَس پٮ۪ٹھ برونٛٹھ کَنہِ، مطلب، چلو، اگر یہ کہہ رہا ہے، مطلب، کیا کہنے کی ضرورت ہے؟ یہ جن کی یہ بات کر رہا ہے، تِمن گٔے 450 ؤری، 500 ؤری درٛامتِس۔ کیوں یہ ایسا کر رہا ہے؟ مگر اگر اس کے پریزنٹ پوزیشن اگر یہ دیکھے، مےٚ ووٚن تۄہہِ اوٚتامَتھ تہِ، پریزنٹ پوزیشن میں آپ دیکھ لو کہ ہمارے سماج کی، مطلب، پوزیشن کیا ہے اس ٹائم۔ ہمارا سماج تباہ ہو رہا ہے۔ ہمارے سماج میں، مطلب، کوئی ایسا کر رہا ہے، کوئی ایسا کر رہا ہے۔ أمِس چھَنہٕ وُنہِ پاے تہِ۔ یہِ چھُ بیسِکلی، وَنہٕ بہٕ بیٚیہِ تہِ اَکھ چیٖز، یہِ چھُ وٕنکیٚس یُس یہِ گورمٮ۪نٛٹَن اَکھ سِسٹَم اَکھ چلومُت چھُ، یہِ گاسہٕ چرٲے سِسٹَم۔ أمِس چھَنہٕ پَیی بہٕ چھُسا گاسہٕ چرایہِ پٮ۪ٹھ، أمِس چھَنہٕ پَنٕنۍ پَیی کہِ بہٕ کَتھ زٔمیٖنَس پٮ۪ٹھ چھُس۔ أمِس ہا چھُ تصوفٕچ زٔمیٖن ییٚتہِ۔ أمۍ سٕنٛدۍ بابا اجداد اگرے وٕچھو، تِم وٕچھُکھ تہِ تِم کیٛاہ آسَن۔ پہلے ہمیں اس چیز پہ غور فکر کرنا ہے کہ امہِ سۭتۍ کُس افیکٹ چھُ پیوان سٲنِس قومس پٮ۪ٹھ۔ جوان کو گمراہ کر رہے ہیں۔ کٲشُر سسٹمس منٛز چھُ، مطلب، ہمیں سیدھی سی بات ہے، مطلب، جو بھی ہے، چاہے وہ کسی بھی گروپ کے، شمس فقیر صاحب کے گروپ سے وابستگی رکھتے ہو، اہل اعتقاد سے وابستگی، جو بھی بندے رکھتے ہو، ان کے خلاف ہمیں ایک جٹ ہونا ہے اور ضروری ہونا ہے۔ اگر نہٕ أسۍ ایک جٹ ہوگا، کل یہ انگلی، آج اس نے لالہ عارفہ کے خلاف بولا، کل یہ شیخ العالم کے خلاف بولے گا، کل یہ جنید بغدادی کے خلاف بولے گا رحمۃ اللہ علیہ، کل یہ حسن بصری کے خلاف بولے گا، کل یہ یعقوب صرفی کے خلاف بولے گا۔ پگاہ وَنہِ أمِس چھُ، یہِ ہیٚکہِ کینٛہہ تہِ ؤنِتھ، کیونکہ اگر ہم نے اس کو ڈھیل دے دی، اگر نہٕ گورنمنٹس أمِس خلاف ایکشن نی، مےٚ چھُ باسان وہ گورنمنٹ کی سب سے بڑی ناکامی ہوگی۔